میون ناو چھُ اریہنت۔ میون ناو چھُ اریہنت۔ میٲنِس ببس چھُ ناو روہت۔ میٲنِس ببس چھُ ناو روہت۔ میانہِ ماجہِ چھُ ناو شویتا۔ میانہِ ماجہِ چھُ ناو شویتا۔ مےٚ چھُ اکھ لۄکُٹ بوے۔ تٔمِس چھُ ناو ارجُن۔ مےٚ چھُ اکھ لۄکُٹ بوے۔ تٔمِس چھُ ناو ارجُن۔ مےٚ چھِ اکھ زِٹھ بیٚنہِ۔ تٔمِس چھُ ناو مونیکا۔ مےٚ چھِ اکھ زِٹھ بیٚنہِ۔ تٔمِس چھُ ناو مونیکا۔ میون ناو چھُ اریہنت۔ میٲنِس ببس چھُ ناو روہت۔ میانہِ ماجہِ چھُ ناو شویتا۔ مےٚ چھُ اکھ لۄکُٹ بوے۔ تٔمِس چھُ ناو ارجُن۔ مےٚ چھِ اکھ زِٹھ بیٚنہِ۔ تٔمِس چھُ ناو Monica. Thank you for watching this video. If you liked our video, please subscribe to our channel, Learn Kashmiri with Arihant. Hit on the share, subscribe and like button.